الحمد لله رب العالمين، والصلاة والسلام على عباده الذين اصطفى، أما بعد۔ گرامی قدر بزرگو دوستو، حضرت امام ترمذی رحمۃ اللہ تعالیٰ علیہ، تِمو چھُ پننہِ مشہوٗر و معروٗف حدیث کتاب سنن ترمذی، امہِ کِس گۄڈنِکِس جلدس اندر صفہٕ نمبر 109 اور 110 اندر اکھ عنوان قٲیِم کوٚرمُت، باب ما جاء فی صلاة التسبیح، نمازِ تسبیح متعلق کیٛاہ تفصیٖل چھُ اور کیٛاہ احکامات چھِ۔ نمازِ تسبیح چھُ اکھ مستقل نماز، نفل نماز، یتھ متعلق حضرت امام ترمذی رحمۃ اللہ تعالیٰ علیہ تِم چھِ اکھ حدیث بیان کران، ابو رافع۔ تِم چھِ بیان کران کہِ رسول پاک علیہ الصلوۃ والسلام فرموو اکہِ پھِرِ پننِس ٹیٚچھِ باب حضرت عباس رضی اللہ تعالیٰ عنہن کہِ بہٕ ونہٕ تۄہہِ اکھ نماز، سۄ نماز چھِ بڑٕ متبرک اور بڑٕ فضیلت واجہِ نماز۔ یہاں تک کہ فرموو کہِ سۄ چھِ سۄ نماز یتھ اندر 10 خوٗبی موٗجوٗد چھِ۔ گۄڈٕنِچ خوٗبی چھِ تتھ نمازِ اندر یہِ چیٖز، اے چچہِ باب حضرت عباس رضی اللہ عنہ، یُس انسان یہِ نماز پرِ، أمۍ سٕنٛدۍ پٔتِم سٲری گۄناہ گژھن معاف۔ یُس یہِ شخص نمازِ تسبیح ادا کرِ، یِنہٕ وٲلۍ سٲری گۄناہ گژھن یِہنٛدۍ معاف۔ برونٛٹھ کُن فرمووُکھ، یُس انسان نمازِ تسبیح ادا کرِ، یِہنٛدۍ پرٛٲنۍ اور یِہنٛدۍ سٲری نٔے گۄناہ، یِم سٲری گۄناہ گژھن معاف۔ اور فرمووُکھ، یُس انسان نمازِ تسبیح ادا کرِ، ییٚمۍ انسانن عمداً قصداً گۄناہ آسن کٔرمٕتۍ، چاہے سہو خطا آسہِ گوٚمُت، تِم گۄناہ تہِ گژھن معاف، اور عمداً قصداً آسہِ گوٚمُت، تِم گۄناہ تہِ کرِ اللہ پاک معاف۔ اور یہِ نمازِ تسبیح چھِ سۄ عظیٖم نماز، ییٚمۍ انسانن کھُلے عام گۄناہ آسن کٔرمٕتۍ، تِم گۄناہ تہِ گژھن معاف، اور ییٚمۍ چھُپ کٔرِتھ گۄناہ آسن کٔرمٕتۍ، تِم گۄناہ تہِ گژھن معاف۔ بلکہِ چھُ رِوایتن اندر صغیرةً و کبیرةً، اگر کٲنٛسہِ انسانن بٔڑۍ گۄناہ آسن کٔرمٕتۍ اور لۄکٕٹۍ گۄناہ آسن کٔرمٕتۍ، تِم گۄناہ تہِ چھِ سٲری معاف گژھان۔ اتھ نماز چھِ فضیلت حٲصِل، اتھ نماز چھِ فوقیت اور برتری حٲصِل۔ بلکہِ حضرت ابن ماجہ رحمۃ اللہ تعالیٰ علیہ، تِمو چھُ اکھ حدیث پاک بیان کوٚرمُت، یُس شخص نمازِ تسبیح پرِ، أمِس چھِ تیٖتیٛاہ گۄناہ معاف گژھان، ییٖتیٛاہ کائناتس اندر سیٚکہِ دانہٕ چھِ۔ بیٛاکھ اکھ حدیث چھُ ابو داؤدس اندر موجود کہِ رسول پاک علیہ الصلوۃ والسلام کوٚر بیان، ییٖژاہ پوٗرٕ انسٲنیتس اندر انسٲنیت موجود چھِ، ییٖژاہ گِنتی اندر انسٲنیت موجود چھِ، نمازِ صلاتِ تسبیح پرن وٲلۍ سٕنٛز ییٖژاہ گِنتی ہٕنٛدۍ گۄناہ چھِ معاف گژھان۔ تو صلات التسبیح چھِ بڑٕ اہمیتٕچ عبادت، بلکہِ امام طبرانی، طبرانی کبیرس اندر چھِ تِمو روایت اکھ أنمٕژ، سمندرن یُس پٮ۪ٹھٕ سُہ پھوٚس کھسان چھُ، ییٖتیٛاہ کائناتس اندر سمندر چھُ، اور تتھ یُس پٮ۪ٹھٕ سُہ پھوٚس کھسان چھُ، یوٗتاہ تہِ پھوٚس موجود چھُ، اتھ مقدارس اندر چھِ نمازِ تسبیح پرن والٮ۪ن ہٕنٛدۍ گۄناہ معاف گژھان۔ بلکہِ حضرت امام ابو بکر مصنف عبدالرزاقس اندر چھُ تِمو اکھ حدیث پاک بیان کوٚرمُت کہِ یُس انسان نمازِ تسبیح پرِ، أمِس انسان سٕنٛدۍ گۄناہ کۭتیاہ چھِ معاف گژھان، ییٖتیٛاہ کائناتس اندر ستارٕ، تارک موجود چھِ، یِمن کۭژاہ گِنتی چھِ، ییٖتیٛاہ گۄناہ چھِ أکِس انسانس معاف گژھان۔ بلکہِ أتھۍ حدیث کتابہِ اندر چھُ بیٛاکھ روایت، أتھۍ مصنف عبدالرزاقس اندر، کہِ تارکن ییٖژاہ گِنتی چھِ اور آبہٕ قطرٕ ییٖتیٛاہ کائناتس اندر آز تام آمٕتۍ پیٚمٕتۍ چھِ، ییٖتیٛاہ گۄناہ چھِ أمِس گۄناہ گار انسان سٕنٛدۍ گۄناہ معاف گژھان، یُس انسان نمازِ تسبیح پرِ۔ بیٛاکھ روایت چھِ مصنف عبدالرزاقس اندر، کائناتس اندر ییٖتیٛاہ دۄہ رٲژ چھِ، یِہٕنٛز گِنتی تہٕ تعداد کۭژاہ چھِ، ییٖتیٛاہ گۄناہ چھِ تٔمِس انسان سٕنٛدۍ گۄناہ معاف گژھان، یُس انسان نمازِ تسبیح پابندی آسہِ کران۔ اتھ چھُ دوستو وجہ یی چیٖز کہِ اتھ نمازِ اندر چھُ انسان توحیدِ ربانی، امیُک اعتراف کران، امیُک اقرار کران اور امہِ چیٖزُک دِلس اندر یقین تھاوان۔ یہِ چھُ یقیناً اکھ کلمہٕ، یہِ چھُ انسان اکھ استغفار کران اللہ تعالیٰ سٕنٛدِس ذاتس برونٛٹھ کنہِ۔ بلکہِ بیٛاکھ اکھ خوٗبی چھِ، چوٗنٛکہِ اتھ نمازِ تسبیح اندر یۄس ساروی کھۄتہٕ عظیٖم عمل اور وظیفہٕ چھُ، سُہ چھُ ترٛیٚیِم کلمہٕ یِوان پرنہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ بعضے روایتن منٛز چھُ ولا حول ولا قوة الا باللہ، یِمن کلماتن ہُنٛد اضافہٕ تہِ چھُ۔ اور بذات خود یۄس یہِ تسبیح چھِ، یہِ چھِ پانہٕ قابلِ عزت اور قابلِ ثواب۔ نبی پاک علیہ الصلوۃ والسلام کوٚر أکِس موقعس پٮ۪ٹھ بیان یُس یہِ ترٛیٚیِم کلمہٕ چھُ، یہِ ہسا سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر وللہ الحمد۔ صحیح ابن حبانس اندر چھِ روایت، امہِ کلمُک ہر ہر لفظ چھُ مستقل اکھ صدقہٕ یِوان ماننہٕ۔ صحیح ابن حبانس اندر چھِ روایت، یُس شخص یہِ ترٛیٚیِم کلمہٕ کثرت سان پران آسہِ، یِہُنٛد یُس میزانِ عمل چھُ، تتھ اندر یُس ترٛکڑِ پوتُر آسہِ، یہِ پرن وٲلۍ سُنٛد ترٛکڑِ پوتُر گژھِ زیادٕ غٲلب۔ اس لیے کہ یہِ کلمہٕ چھُ بخشش ہُنٛد ذٔریعہٕ، جیسے کہ ترمذی اندر چھُ امام ترمذی رحمۃ اللہ تعالیٰ علیہ یہِ حدیث پاک بیان کوٚرمُت، بلکہ چھُ بیٚیہِ جایہِ سنن الکبریٰ امام نسائی علیہ رحمہ اکھ حدیث پاک ووٚنمُت، کائناتس اندر چھُ امتس اندر ساروی کھۄتہٕ افضل ترین ذاکرینو منٛز سُہ ذکر کرن وول، یُس سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ذکر کثرت سان کرِ۔ تو ترٛیٚیِم کلمہٕ یۄس تسبیحات چھِ، یُس اتھ کثرت کرِ، اتھ متعلق چھُ بعض احادیثن اندر، شاید مسلم شریفس اندر تہِ چھُ روایت اور ترمذی اندر، کہ جنتٕچ مثال چھِ اکہِ باغٕچ، لیکن تمہِ باغٕچ یتھ نہٕ کانٛہہ پوش چھُ، کُل چھُ۔ لیکن یُس انسان یژھِ اتھ کُلۍ وۄپداوٕنۍ، تٔمِس انسانس پزِ کائناتس اندر ترٛیٚیِم کلمُک اہتمام کرُن۔ أکِس کلمس چھُ اکھ کُل وۄپدان، أکِس کلمس چھُ اکھ کُل لگان، أکِس کلمس چھُ اکھ کُل لگان۔ تو یُس انسان ییٖتیٛاہ کلمات سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر اللہ اکبر، یُس انسان یہِ کثرت سان پرِ، أمِس انسانس چھُ جنتس اندر یِہنٛدِ خٲطرٕ اکھ اکھ کُل لگان۔ بیٚیہِ تہِ چھُ مزید روایتن اندر، مستدرک حاکمس اندر اور مسلم شریفس اندر چھُ روایت، نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، اللہ تعالیٰ ہس نزدیک ساروی کھۄتہٕ پسندیدہ انسان، باقی پسندیدہ انسانو منٛز بیاکھ اکھ پسندیدہ انسان سُہ، یُس انسان سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، یُس اتھ کلماتن یہِ ہسا پابندی کرِ، تو اِہنٛدِ خٲطرٕ چھُ جنتس اندر اعلیٰ معیار اور اعلیٰ مقام۔ اور یِہوٚے چھُ سُہ کلمہٕ یتھ متعلق نبی پاک علیہ الصلوۃ والسلام بیان کوٚر، أکِس أکِس حرفس چھِ 10 10 نیکی۔ غرض میانیو بزرگو اور میانیو دوستو، مزید روایات چھِ مستدرک حاکمس اندر، فرمو حضور علیہ الصلوۃ والسلامو، یُس انسان یژھِ جہنمس درمیان کانٛہہ دیوار کھڑا کرُن، تٔمِس پزِ یِہوٚے ترٛیٚیِم کلمہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، کثرت سان پرُن۔ اور نماز تسبیح چھُ چونکہ سۄ نماز یتھ اندر یِہوٚے کلمات کثرت سان یِوان پرنہٕ چھُ، بلکہ ہر رکعت اندر چھُ 75، 75 پھِرِ یِوان یہِ پرنہٕ، اور ژورن رکعتن اندر چھِ امِچ گنتی 300 بنان۔ تو یِم تمام فضائل تہٕ مناقب چھِ نماز صلات تسبیح پرن وٲلِس حٲصِل۔ اور امام ترمذی علیہ رحمہ چھُ ترمذی شریفس اندر نماز تسبیح پرنٕکۍ زٕ طریٖقہٕ بیان کوٚرمُت۔ اکھ چھُ صحابی سٕنٛز عمل، بیاکھ چھُ عبداللہ ابن مبارک رحمۃ اللہ علیہ۔ دۄیو عملو منٛز یۄس عمل تہِ سانہِ خٲطرٕ آسان گژھِ، تتھ پٮ۪ٹھ ہٮ۪کو عمل کٔرِتھ۔ طریٖقہ کار کیٛاہ چھُ؟ حضرت عبداللہ ابن عمر رحمہ اللہ چھُ بیان کران، ییٚلہِ تۄہہِ منٛز کانٛہہ شخص یژھِ نمازِ تسبیح پرُن، اللہ اکبر کرنہٕ پتہٕ، اتھٕ گنڈنہٕ پتہٕ، تٔمِس پزِ کُنٛز پرٕنۍ، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ امہِ پتہٕ ثم یقول 15 مرہ، امہِ پتہٕ کُنٛز پرنہٕ پتہٕ پرِ یہِ 15 لٹہِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ 15 لٹہِ پرِ یہِ کُنٛز پرنہٕ پتہٕ۔ ییٚمہِ ساتہٕ کُنٛز مۄکلٲوٕن پٔرِتھ، کُنٛز پرنہٕ پتہٕ پٔرِن یِم 15 لٹہِ یِم کلمات، امہِ پتہٕ پرِ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ییٚلہِ اعوذ پوٚرُن، بسم اللہ پوٚرُن، اور امہِ پتہٕ پرِ سورہ فاتحہ پرِ، امہِ پتہٕ پرِ ضمِ سوٗر، ضمِ سوٗر مکمل کرنہٕ پتہٕ رکوع کرنہٕ برونٛٹھ پرِ 10 پھِرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ییٚمہِ ساتہٕ یہِ مۄکلایہِ، پتہٕ کرِ اللہ اکبر، وسہِ رکوعس۔ رکوعس اندر پرِ سبحان ربی العظیم کم از کم ترٛیٚیہِ پھِرِ، اور تسبیح پرنہٕ پتہٕ پرِ 10 پھِرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ییٚمہِ ساتہٕ یہِ 10 پھِرِ پرِ، پتہٕ پرِ سمع اللہ لمن حمدہ۔ تھوٚد وتھِ ربنا ولک الحمد۔ ربنا ولک الحمد پرنہٕ پتہٕ پرِ بیٚیہِ 10 پھِرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ امہِ پتہٕ کرِ اللہ اکبر تہٕ وسہِ سجدس۔ سجدس اندر پرِ سجدٕچ تسبیح سبحان ربی الاعلیٰ کم از کم ترٛیٚیہِ پھِرِ۔ تسبیح پرنہٕ پتہٕ پرِ 10 پھِرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، اَمہِ پتہٕ تُلہِ پنُن کلہٕ تھوٚد، اللہ اکبر پرِ اور کلہٕ تُلہِ تھوٚد، دۄن سجدن درمیان یُس کھڑا یہِ روزِ، بِہِتھ روزِ، اتھ منٛز پرِ بیٚیہِ 10 پھِرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اَمہِ پتہٕ کرِ دوٚیمہِ سجدٕ خٲطرٕ اللہ اکبر اور سجدس وسہِ۔ اتہِ پرِ سجدٕچ تسبیح سبحان ربی الاعلیٰ کم از کم ترٛیٚیہِ پھِرِ۔ ترٛیٚیہِ پھِرِ پرنہٕ پتہٕ پرِ یِہے صلاۃ التسبیح ہٕنٛز تسبیح، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِتھے کٲٹھۍ کرِ یہِ، یہِ ہسا گۄڈٕنِچ رکٲژ، اتھ اندر پرِ یہِ 75 پھِرِ۔ یعنی کہِ تعوذ پرنہٕ پتہٕ، ثنا پرنہٕ پتہٕ گوٚو 15 پھِرِ، تَمہِ پتہٕ گوٚو فاتحہ زَمہِ سوٗر پرنہٕ پتہٕ رکوع برونٛٹھ بیٚیہِ 10 پھِرِ، یہِ گوٚو 25 پھِرِ، رکوعس وسہِ، رکوعٕچ تسبیح پرنہٕ پتہٕ بیٚیہِ 10 پھِرِ، اور یِم گٔے 35۔ کھڑا گژھنہٕ پتہٕ قومہ کرنس اندر بیٚیہِ 10 پھِرِ، گٔے 45۔ دۄن سجدن ہٕنٛز 20، 45 10، 55 10، 65 اور دۄن سجدن درمیان بیٚیہِ 10، یِم چھِ 75۔ برابر ہر رکٲژ اندر پرِ یِمے، یہِ ہسا 75، 75، 75 اور 75۔ یہِ طریٖقہٕ چھُ امام ترمذی رحمۃ اللہ تعالیٰ علیہ، حضرت عبداللہ ابن مبارک رحمۃ اللہ علیہ، یِم حضرت امام اعظم ابو حنیفہ علیہ رحمہ سٕنٛدۍ شاگرد چھِ۔ دوٚیِم طریٖقہٕ چھُ حضرت عباس رضی اللہ تعالیٰ عنہ نِش منقول۔ تتھ کیٛاہ چھُ فرق؟ ژورن رکٲژن ہٕنٛز نیت کرٕنۍ اکہِ سلامہِ سۭتۍ۔ ہاں، سُہ ایسا تکبیر تحریمہ کرنہٕ پتہٕ، کُنز پرنہٕ پتہٕ، اعوذ باللہ، بسم اللہ، سورہ فاتحہ، زمہِ سوٗر۔ زمہِ سوٗر مکمل کرنہٕ پتہٕ 15 پھِرِ۔ اور امہِ پتہٕ یُس باقٕے طریٖقہٕ چھُ، باقٕے چھُ سُے طریٖقہٕ یُس طریٖقہٕ بیان چھُ آمُت کرنہٕ، تتھ چھنہٕ کانٛہہ نٔو کانٛہہ ترتیٖب کینٛہہ، باقٕے چھُ سُے طریٖقہٕ۔ بس ہۄتھ اوس کُنز پرنہٕ پتہٕ، یتھ چھُ کُنز، یہِ ہسا کُنز پرنہٕ پتہٕ، فاتحہ زمہِ سوٗر پرنہٕ پتہٕ اور رکوع کرنہٕ برونٛٹھ 15 پھِرِ گۄڈٕنیتھ یِمے کلمات پرٕنۍ، پتہٕ باقین تِمنٕے مقاماتن پٮ۪ٹھ 10 10 پھِرِ، 10 10 پھِرِ، 10 10 پھِرِ۔ تو یہِ چھُ برابر تعداد سۄے 75 بنان۔ یِم ٲسۍ تِم زٕ طریٖقہٕ صلاۃ التسبیح، نمازِ تسبیح ہٕنٛدۍ، یِم احادیثن اندر موجود چھِ۔ اتھ متعلق فرمو رسول پاک علیہ الصلوۃ والسلامو مختلف فضائل، یُس یہِ نماز پرِ، یِہنٛدۍ تمام گۄناہ چھِ معاف گژھان۔ بیٚیہِ جایہِ فرموکھ اتھ روایتس اندر کہِ انسانس پزِ ہر دۄہ یہِ نماز پرٕنۍ۔ ہاں، سۭتۍ فرمووُکھ، اگر نہٕ ہر دۄہ تہٕ ہفتس اندر جمعہ دۄہ پزِ انسانس پرٕنۍ، ہفتس اندر کُنہِ دۄہ۔ اگر نہٕ پوٗرٕ ہفتہٕ، یہِ ہسا أکِس دۄہس اندر ہیٚکہِ پٔرِتھ، یہِ ہسا ہفتہٕ ہر جمعہ، تو کم از کم پزِ انسانس أکِس رٮ۪تس منٛز اکہِ پھِرِ، أکِس ؤریس منٛز اکہِ پھِرِ، یہِ ہسا یِتھے کٲٹھۍ أکِس دۄہس منٛز اکہِ پھِرِ، أکِس ہفتس منٛز اکہِ پھِرِ، أکِس رٮ۪تس منٛز اکہِ پھِرِ۔ اگر نہٕ مُمکِنٕے گوٚو زانٛہہ تہِ، تیٚلہِ پزِ أکِس انسانس پوٗرٕ زندگی اکہِ پھِرِ پرُن، اس لیے کہِ امہِ سۭتۍ چھِ 10 چیٖز حٲصِل گژھان، لۄکٕٹۍ بٔڑۍ گۄناہ، علانیہ، چھُپ کٔرِتھ سٲری گۄناہ معاف گژھان۔ اتھ چھےٚ وجہ یِہوٚے کہِ صغیرہ کبیرہ سٲری گۄناہ معاف گژھان۔ یُس انسان یہِ یقیناً اعتماد سان اور عقیدت سان اور ایمان سان یہِ نماز پرِ، اللہ تعالیٰ چھُ یِمن کلمات کٮ۪ن برکتن، چوٗنٛکہِ یہِ چھُ ایمانُک دعویٰ، عقیدہ توحید، عقیدہ باری تعالیٰ، امیُک اعتراف اور یقین، امہِ کہِ برکت کرِ انشاءاللہ تمام سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ معاف۔